یُس حالیہ جوٗنس منٛز ایرانن حملہٕ کوٚر اسرائیلس پٮ۪ٹھ، تمہِ سۭتۍ بدلیو دُنیاہس منٛز نیریٹِو اکھ، پوٗرٕ دُنیا بدلیو۔ مسلم اُمہُک یعنی طرزِ تفکر بدلیو۔ کینٛہہ اہلِ تشیع ٲسۍ کُنہِ ساتہٕ ونان پننہِ جایہِ، ہے، اہلِ سنت چھِنہٕ ایرانس دِوان ساتھٕے، اہلِ سنت چھِنہٕ ایرانس دِوان ساتھٕے۔ پتہٕ ییٚلہِ پٔتمہِ لٹہِ ایرانن حملہٕ کوٚر اسرائیلس پٮ۪ٹھ واپس، سانہِ کھۄتہٕ زیادٕ ٲسۍ ساتھ دِوان سٲنۍ اہلِ سنت بٲے۔ عجیٖب وُچھ مےٚ تَمہِ وِزِ۔ اکثریت اہلِ سنتن ہٕنٛز، یعنی 90% سُنی یِم چھِ سٲنۍ اہلِ سنت برادری، تِمو کٔر تعریٖف تہِ ایرانٕچ، تِمو دیُت ساتھ تہِ ایرانس، بلکہِ تِمو کٔر اہلِ تشیعن ہٕنٛز تعریٖف پتہٕ۔ یہِ وُچھ اَسہِ پننیو أچھو، أسۍ چھِ اَمِکۍ گواہ، أسۍ چھِ اَمِکۍ گواہ۔ گوٚو، یہِ بنیو اکھ نیریٹِو پرٛٮ۪تھ اسلٲمی مُلکس منٛز تہٕ دُنیاہس منٛز پرٛٮ۪تھ کُنہِ جایہِ۔ دُشمن چھُ یژھان یہِ نیریٹِو پھٕٹراوُن۔ یُس سون دُشمن چھُنا یہوٗد، یُس پوٗرٕ اسلٲمی مملکتُک دُشمن چھُ، اسلٲمی مُلکن ہُنٛد تہٕ اسلامک اُمُک دُشمن چھُ، اُمتِ اسلامیُک دُشمن چھُ یہوٗد، یہوٗدی۔ تِم چھِ یژھان یہِ نیریٹِو کرو أسۍ بروک، یہِ شیعہ سُنی ہا رلے پانہٕ ؤنۍ۔ وۄنۍ تُلو یِمنٕے منٛز اختلافات کینٛہہ، تِمن دِمو ہوا زیادٕ، تِمن دِمو ہوا زیادٕ، تِمے پھٔہلاوو ژٔرۍ، تاکہِ یِم یِتھ پٲٹھۍ اَمہِ برونٛہہ ٲسۍ ایران اسرائیل جنگہٕ برونٛہہ الگ الگ، اَمہِ پتہٕ تہِ گژھن روزٕنۍ الگ الگٕے۔ أمۍ جنگن کٔرۍ مُتحد یِم۔ یہوٗد چھِنہٕ یژھان زانٛہہ سُنی تہٕ شیعہ گژھن مُتحد گژھٕنۍ۔ یہوٗد چھِنہٕ یہِ کتھ یژھان زانٛہہ۔